السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ کران دُعا، یُس لیسن چھُ کلاس فورتھ، اَمِکۍ چھِ أسۍ آز کران کوسچن۔ گۄڈٕنیُک کوسچن چھُ، أسۍ کٔمِس چھِ اصلٕچ وَتھ ہاونہٕ خٲطرٕ التجا کران؟ یعنی أسۍ کٔمِس چھِ منٛگان؟ یعنی خۄدایَس۔ کٔمِس چھِ؟ اَتھ ہٮ۪کو أسۍ یہِ جواب لیکھِتھ، أسۍ چھِ خۄدایَس اصلٕچ وَتھ ہاونہٕ خٲطرٕ التجا کران۔ شارٹَس منٛز لیکھو أسۍ خۄدا صٲبَس، خۄدایَس۔ یعنی اَسہِ کُس چھُ دادٮ۪ن دوا سوزان؟ خۄدا صٲب۔ اَسہِ چھِ خۄدا صٲب دادٮ۪ن دوا سوزان۔ شاباش، پٔکِو برٛونٛہہ کُن۔ اَسہِ کیٛاہ پَزِ کَرُن زِ لوٗکَن ہٕنٛدِس دِلَس منٛز کَرو لول پٲدٕ؟ پٔتمہِ لَٹہِ پوٚر اَسہِ کہِ شعرَن منٛز چھُ لیکھِتھ کہِ کیٛاہ یِم سۄکھَن پیدا کَرَن خلقَن اَندَر اُلفت تہٕ لول۔ یعنی اَسہِ پَزَن رٕژ رٕژ تہٕ نیک کَتھ کَرٕنۍ۔ سۄکھَن گٔے کَتھ کَرٕنۍ۔ یہِ دُعا کٔمۍ چھُ لیوٗکھمُت؟ یہِ دُعا چھُ غلام احمد مہجوٗر صٲبَن لیوٗکھمُت۔ پَتہٕ چھِ مِثال وٕچھِتھ بَنٲیِو لفظ۔ کانٛچھَن پُلَس وول، اَتھ بَناو کانٛچھَن وول، ہاوَن وول، راوَن وول، مارَن وول، رٕژراوَن وول۔ ٹھیٖک، پٔکِو برٛونٛہہ کُن۔ بیٛاکھ چھُ پَتہٕ یِم اَچھر، یِمَن لفظَن کٔرِو اَچھر باگہِ۔ اَچھر چھِ کَرٕنۍ الگ الگ۔ چاوتم، یہِ چھُ چیٖم، الف، واو، تے تہٕ میٖم۔ اِنسان، الف، نوٗن، سیٖن، الف تہٕ نوٗن۔ الف، صاد، لام تہٕ چیٖم گوٚو اَصلٕچ۔ اِمتِحان، الف، میٖم، تیٖم، ہاے تہٕ تے ہاے تہٕ نوٗن۔ خلقن۔ یِم کٔرۍ اَسہِ الگ الگ۔ بیٛاکھ سوال چھُ، مِثال وٕچھِتھ وٲٹِو پرٛٮ۪تھ لفظہٕ سۭتۍ تِم تہٕ بَنٲیِو لفظ۔ سوز تِم۔ مِثال، تھاو تِم، ہاو تِم، باو تِم تہٕ روز تِم۔ تُہۍ حظ، یِم چھِ لیکھان پنٛنہِ کاپہِ پٮ۪ٹھ صاف صاف۔